حدیث مبارکس منٛز آمُت چھُ، حضرت آ حضور صلی اللہ علیہ وسلم چھُ فرمان، پگاہ ییٚمہِ ساتہٕ جہنم بڑکاونہٕ یی، ساری اقوام آسن میدان حشرس منٛز، ساری امت آسن میدان حشرس منٛز جمع۔ 500 جہنم بڑکہِ یوٗت۔ جہنم کرِ پننہِ حرارت سۭتۍ یوٗت شور، یوٗت آواز آسہِ گژھان امہِ کہِ شورٕچ۔ کمہِ کہِ شورٕچ؟ یُس 500 ؤرین ہٕنٛزِ وتہِ دوٗر آسہِ، سُہ آسہِ تتہِ امیُک شور بوزان۔ حدیثٕکۍ الفاظ چھِ، جہنمُک شور یی بوزنہٕ کوتاہ دوٗر؟ 500 ؤرین ہٕنٛزِ وتہِ دوٗر یی بوزنہٕ جہنمُک شور۔ سٲری اقوام، تمام امت گژھن۔ اللہ تعالیٰ فرمو قرآن مجیدس منٛز، تُہۍ وٕچھِو کہِ سٲری بندے خدا پٮ۪ن گھٹنوں کے بل گریں گے، کُٹھۍ دِن زٔمیٖن، تھوٚد وۄتھنس آسہِ نہٕ طاقت۔ کھۄکھٕج ہٮ۪ن کرٕنۍ۔ کٕمو سۭتۍ؟ کۄٹھیو سۭتۍ۔ ییٚلہِ سارنٕے ہے یہِ پننِس لپیٹس منٛز انُن، أتھۍ منٛز کرِ یہِ امت محمدس کُن توجہ، یہِ رۄخ کُس؟ بار بوٗزِو۔ جہنم کرِ امت محمدس کُن رۄخ۔ امت محمد انہِ پننہِ نماز ؤسِتھ۔ خدا صٲبا، نماز چھِ پرِمژ، یِمے انہِ ؤسِتھ۔ خدا صٲبا، روزٕ چھِ تھایمژ، یِمے انہِ ؤسِتھ۔ خدا صٲبا، زکوٰۃ چھِ دِژمٕژ، یِہوے اوٚنُے ؤسِتھ۔ خدا صٲبا، حج چھُ کوٚرمُت، یِہوے اوٚنُے ؤسِتھ۔ خدا صٲبا، خیرات و صدقات چھُ دیُتمُت، یِہوے اوٚنُے ؤسِتھ۔ خدا صٲبا، جہاد فی سبیل اللہ چھُ اوٚنمُت ؤسِتھ، یِہوے ؤسِتھ کوٚرمُت ادا، یِہوے اوٚنُے ؤسِتھ۔ مگر جہنم ہٹہِ نہٕ پتھ۔ حضور فرمو، جہنم ہٹہِ نہٕ پتھ کینٛہہ۔ أتھۍ منٛز کرِ حضرت جبریل امین علیہ السلام آلو، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛز امت ہیٚژٕن لپیٹس منٛز، یِم جہنم چھُ اُکنُے بڑکان، اُکنُے پکان۔ کوکُن؟ حضرت جبریل امین علیہ السلام کرن اکھ کاسہٕ اکھ، اکھ پیالہٕ اکھ کرن در خدمت حضرت رسالت مآب صلی اللہ علیہ وسلم پیش۔ کیٛاہ کرن پیش؟ اکھ پیالہٕ اکھ کرن پیش۔ اتھ پیالس منٛز آسہِ آب۔ اتھ پیالس منٛز آسہِ آب۔ یِم کرن عرض، حضرت، یہِ جہنم گژھِ نہٕ کُنہِ سۭتۍ پتھ، یِہوے آب دِیِو، اَمہِ چہِ چِکہٕ دِیِو دٔرِتھ اتھ جہنمس، یہِ ہٹہِ۔ حضرت حضور صلی اللہ علیہ وسلم دِن یِمے اَمہِ پیالہٕ منٛز تُلِتھ یہِ آب، اَمِچ تٔری چھکن جہنمس، جہنم ہٹہِ پتھ، یہِ گژھِ بیٚیہِ برابر تَتہِ سیدن، یَتھ سیدن ییٚتہِ پٮ۪ٹھ آمُت یہِ آسہِ۔ حضور فرماوان حضرت جبریل امین علیہ السلام، جبریل، یہِ آب کیُتھ اوس؟ یہِ آب کیُتھ اوس؟ حضرت جبریل امین علیہ السلام کرن عرض دربارِ رسالت مآبس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ اوس مےٚ امرِ الہی آمُت۔ ینہٕ پٮ۪ٹھ تُہۍ مبعوث سپدِو، تُہنٛز امت قٲیِم سپٕز، تُہُنٛد قوم معرضِ وجودس آو، مےٚ چھُ رۄبِ کائنات سُنٛد حُکم کہِ گۄناہ گارن ہُنٛد، یِم پننٮ۪ن گۄناہو منٛز، یِم پننٮ۪ن گۄناہن پٮ۪ٹھ أچھو منٛز اوٚش آسہِ، یہِ ٲسۍ سوٚمبراوان۔ یِم اُمتِ محمدٕکۍ گۄناہ گار پننٮ۪ن گۄناہن پٮ۪ٹھ آسن پننیو أچھو منٛز ہاران، أچھ آسن ہاران، یہِ ٲسۍ سوٚمبراوان، یِہوے اوس مےٚ سوٚمبرومُت اتھ پیالس منٛز۔ یہِ اوس مےٚ ییٚمے گرِ خٲطرٕ آمُت حُکم۔ ییٚمہِ ساتہٕ پگاہ قیامتس منٛز جہنم بڑکہِ، یہِ اوٚش کٔرۍ زِ دربارِ رسالتس منٛز پیش۔ میون محبوب شہلایہِ تہٕ ٹھنڈٕ کرِ جہنمس اَمے اوٚش سۭتۍ۔ أکِس حدیث منٛز آمُت چھُ، اکھ أچھر وال کرِ پگاہ ییٚمہِ ساتہٕ أکِس فردس جہنمس کُن آسن پکناوان، أمۍ سٕنٛدۍ سٲری اعمال آسن بدٕے بد، یہِ آسہِ سزاوارِ جہنم۔ اکھ أچھر وال کرِ دربارِ قدرتس منٛز درخواست، رب العالمین، ژےٚ چھُے فرمومُت، یُس میون بندٕ میانہِ خوفہٕ سۭتۍ ودِ، دِلس منٛز خوف تھایہِ، بُزالہٕ، لم تمسہ النار ابدا، جہنمُک نار رٹہِ نہٕ تٔمِس زٕہٕنۍ۔ أتھۍ پٮ۪ٹھ دی اللہ تعالیٰ حُکُم کہِ یہِ ہسا چھُ میون سُہ بندٕ، ییٚمِس مُتعلق أچھر وال اکھ چھُ دِوان شہادت۔ کیٛاہ؟ أچھر وال اکھ چھُ دِوان۔ بہٕ اوسُس أمۍ سٕنٛدِ أچھ سۭتۍ تر گوٚمُت۔ بہٕ اوسُس أمۍ سٕنٛدِ أچھ سۭتۍ گوٚمُت، تر گوٚمُت، اوٚدُر گوٚمُت، أمۍ اوس گۄناہن پٮ۪ٹھ روٗدمُت۔ یُس گۄناہن پٮ۪ٹھ خوفِ خۄدایَس ملحوظ نظر اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ وَدِ۔ یہِ چھِ بٔڑ کامیٲبی۔